नाज़रीन आदाब। जहांबीन का आज का ताज़ा शुमारा लेकर मैं आपका मेज़बान फ़याज़ अहमद फ़याज़ आपकी खिदमत में हाजिर। नाज़रीन, जिस तरह से आप जानते हैं कि उन मौज़ूआत पे इस प्रोग्राम के ज़रिए से बात होती है जिन मौज़ूआत की वाबस्तगी हमारी रोज़मर्रा की ज़िंदगी के साथ होता है। चूँकि आपके ही कहने पे, आपकी ही ख्वाहिश के मुताबिक हमने पिछले शुमारे में बात की बच्चों के का जो ज़हनी सेहत है उस सिलसिले में हमने बात की, लेकिन प्रोग्राम में बात करते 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 एक बात डॉक्टर अब्दुल माजिद साहब ने कही, वो तरबियत के हवाले से कही। लेकिन ये तरबियत का लफ्ज़ जो है ना, ये छोटा नहीं है। ये तरबियत का लफ्ज़ बहुत वास्ट है और बहुत इम्पोर्टेंस है इस बच्चे के सिलसिले में, क्योंकि तरबियत में क्या रोल है आपने सुना होगा। बच्चे की तरबियत गर जाहिल के हाथ में, समझो कि तेग बरा कातिल के हाथ में। यानी तरबियत मुतलिक कूता अकिस मालिस माज जोन थावन हज, मगर छास थावा नश थावा सवाल तो निशन तो बे कड़ो आज यथ प्रोग्रामस मज गेन। हम इस्तकबाल करना चाहेंगे, वेलकम करना चाहेंगे, यहाँ तशरीफ़ रखे हुए हैं डॉक्टर अब्दुल माजिद साहब जो प्रोफेसर एंड हेड है डिपार्टमेंट ऑफ साइकेट्री सिक्किम श्रीनगर। डॉक्टर अब्दुल माजिद साहब, इस्तकबाल है दूरदर्शन न्यूज़ के स्टूडियो में आपका। इनके साथ तशरीफ़ रखे हुए हैं डॉक्टर सैयद मुश्तबा साहब जो चाइल्ड राइट्स एक्सपर्ट हैं। डॉक्टर सैयद मुश्तबा साहब, आपका भी खुशामदीद है जहांबीन प्रोग्राम। बहुत शुक्रिया। डॉक्टर अब्दुल माजिद साहब, जिस तरह से तरबियत पे आपने पिछले शुमारे में आपने जिक्र किया तरबियत के हवाले से, तो चूँकि किसी दूसरे सब्जेक्ट पे बात करनी थी, अब लोगों के इसरार पे हमने चाहा कि नहीं तरबियत के हवाले, जहन में ये बात आ गई। ये तरबियत माहौल चूँकि तरबियत माज हिंदिस जब माँ के रहम में ही बच्चा होता है, बतन में होता है, तब से ही कहा जाता है कि तब से ये तरबियत जो है ये स्टार्ट होती है। तो तरबियत के हवाले से क्या कहना चाहेंगे, आपका रिस्पॉन्स? ये पेरेंटिंग इस कत कर तरबियत पेरेंटिंग पे मोल मोज कित पे हेचन क्या गोडनुक गर तो फर्स्ट होम और फर्स्ट टीचर इज़ द मदर स्पेशली माज हूँ खास कर क्या इत पे तुम फरमो कि माज हज कोच मज येड़ मज गो ये बच ये माज हंद अवसाफ आसान ड्यूरिंग प्रेगनेंसी, ये खे चे ड्यूरिंग प्रेगनेंसी, गलत गज़ो गलत चीज़न हंद इस्तेमाल करने कहीं बच तो पगह तमी हिसाब तंदुरुस्त जहनी तौर जिस्मानी तौर। तो पत युथी बच्चे जवान पत अमिस नशो नुमा गसान अमिस तरबियत गसान तथ मज पेरेंटिंग हुंद वारिया अहम रोल। पेरेंटिंग मज खास कर साइकोलॉजिकल अगर वो साइकोलॉजिकल बैकग्राउंड हिसाब तथ मज पेरेंटिंग त्रे किस्म वुछान। गई यह ऑटोक्रेटिक पेरेंटिंग यथ मज मोल मोज बड़ सख्त आसान कशिर पे तुम पनी मनमानी करान, तुम बच सुन बोजान कहीं तन, तुमन बच ये बनावन चाहे लॉयर का बनावन, डॉक्टर का बनावन, इंजीनियर का बनावन, बिजनेसमैन का बनावन, बचस यस्तन बे कह चाहत तुम बच सुन बोजान कहीं, तुम योर वन तीच करान, तुम तीच अमिस बचस करनावान। ऐ ये कमीज पेंट असल गसान कहीं, मे मल ओनमुत ये लागुन, यह बच्चे दपान बह लागा नी कहीं, बह लागा पन्ने हिसाब, तमिस दिवान यह लागने कहीं तन। गो युस यह इंडिपेंडेंस अमिस बच्चे सन फ्रीडम आसान, पत्मे शुमारस मज मुश्तबा साहबन ते वोन कि युस अमिस फ्रीडम सह खत्म करने। सो युस यह इंडिपेंडेंस मकले अम सह बिचार जहनी तकलीफन हंद शिकार गसान। यह गई ऑटोक्रेटिक पेरेंटिंग। दोयम पैसिव पेरेंटिंग, तथ मज कि अत मज उल्ट गसान। ये बच्चे डिमांड करान, ये बच्चे वन मोल मोज गोड बच्चस कड़ने मज हमो दितमुत, तथ पन गलत नताइज। वो आज ब्रो ड्रग एडिक्शन कत करान या विज विज ड्रग एडिक्शन कत करान, दिवान बच्चस वफूर पोस 500 रुपये दोहस 700 रुपये शाम अकाउंटेबिलिटी अमिस बच्चस ऐ कत थवित पोस ऐ कप कर खर्च। गो या बच्चे वन मे होर गसन या यह वथान तो मज पाने वथान वोत पहलगाम या गुलमर्ग तत पे करान मालिस माज फोन कि बह वोतुस योर अमिस पई आसान तत गलत लड़कन सत अमिस मम्मी की छुटकी डैडी की गुड़िया, दिल में बसी सबके इस घर की बेटियां, हर घर के हर दिल में बसा अमूल ताजा हमेशा फ्रेश, इस घर की बेटियां।
کنٹرول روزان کہین تین امس اتھس بچس یہ مانتو رج رستو ات پہ گر تراون یلے یہ ہیکہ کن تہ جائے پتہ کن تہ اندس نژت تتھے پہ امس پیسو پیرنٹنگ بچس گژھان یہ پتہ پگہ تتھ کارنام خدا رچن ہیکان کرت یم سۭتۍ شرمساری فیملی گژھان تو ساروی کھۄتہٕ اصل پیرنٹنگ تہ اہم پیرنٹنگ گئی ییٚلہِ ڈیموکریٹک پیرنٹنگ آسہِ یُس زن آئیڈیل پیرنٹنگ چھ یتھ منٛز بچس چھ بوزُن مٲلِس ماجہِ ہُنٛد مٲلِس ماجہِ چھ بوزُن بچہ سن گو دے ہیو ٹو فائنڈ اے سلیوشن سٹنگ آن ون ٹیبل اکسی جائے بہن اگر بچس کی پریشانی آسہِ یہ کر مٲلِس ماجہِ سۭتۍ شیئر اگر مٲلِس ماجہِ بچس مز کانٛہہ پریشانی چھ وٕچھان یم چھ انان أمس گوبرٕ میانے بیسا ییٚتٮ۪ن برونٛہہ کَنۍ کتٮ۪ن چھے ژےٚ دِقت کۄس پرابلم چھے ژےٚ گوٚو اتہِ چھُ گژھان بیسکلی ایکسچینج آف آئیڈیاز ہُہ چھُ اورٕ پنُن یمن پریشانین ہُنٛد اظہار کران یم چھِ یورٕ پنُن سلیوشن ونان. جس طرح سے ڈاکٹر عبد الماجد صاحب کو آپ نے سنا تہ بوزون ڈاکٹر عبد الماجد صاحب یمو ون یہ کت کہ کس پیرنٹنگ چھ صحیح مگر سوال تراو بہ تہ نشن زِ آیا اگر بچہ مٲلِس بوزِ یا اگر مول امس بچس بوزِ تم خاطر کیا کرن اس چونکہ ایسا دیکھا نہیں جاتا ہے اس سلسلے میں باضابطہ جو ہمیں نقش راہ مرتب کیا گیا ہے جو ہمیں گائیڈ لائنز دی گئی ہے کہ بچے کی جو پہلے 21 سال کی ایج ہے اس کو 3 شفٹس میں ڈیوائڈ کیا گیا ہے 7 7 7 جو پہلے 7 سال ہے اس بچے کے اس پہلے 7 سال میں کہا گیا ہے کہ اس بچے کو آپ بادشاہ بنا دیجیے یعنی جو یہ بچہ مانگے گا اس کو دے دیجیے اس کے اشاروں پہ چلیے جس طرح سے کہا گیا کہ بچس اگر اس تماش نمو تھپہ امس باسان میں نیوک دنیا ہی سوری تھپہ تو یہ پہلے 7 سال ہمیں بچے کو بادشاہ بنانا ہے اس کی بات سننی ہے تو اگلے 7 سال جو ہے اگلے 7 سال میں ہم نے کیا کرنا ہے اگلے 7 سال میں ہمیں اس بچے کو تابع دار بنانا ہے خود ہمیں بادشاہ بننا ہے اس کو نوکر بنانا ہے یعنی کمانڈ چاہے اتس مز تھاون امس اشارہ دن یہ کرناون ات مزن یہ ہو گئی 14 سال اس کے بعد اور 7 سال ان 7 سال میں کیا کرنا ہے ان 7 سال میں ہمیں اس بچے کو وزیر بنانا ہے یعنی امس پتہ مشورہ پرسن یہ ڈاکٹر ماجد صٲبن وون پتہ بیہمو أسۍ تمنٕے ؤرین منٛز ٹیبلس پٮ۪ٹھ یہ بچہ بوزِ ہے سون أسۍ بوزو أمۍ سُنٛد نہ گژھن یم ڈرگٕکۍ اِشوٗزٕے نہ گژھن باقٕے چیٖز اگر أسۍ یم چیٖز کرو نا اَسہِ چھنہٕ ڈرگسن پٮ۪ٹھ واویلا کرنٕچ ضروٗرت کینٛہہ. ڈاکٹر سید مجتبیٰ صاحب جو ابھی ہم نے یہ بات کہی 7-7-7 جو ابھی یا ڈاکٹر ماجد صاحب نے جس طرح سے ہمیں کہا کہ یہ پیرنٹنگ کے حوالے سے تو اچھا باسان کہ اگر اس یوتھ وتیر اختیار کرو تو ہمارا سماج جو ہے کہ اس میں ایک تبدیلی آ سکتی ہے. دیکھیے میرا پیرنٹنگ میں تھوڑا سا ڈفرینٹ ویو ہے بیکاز آف دا ریزن کہ جو ہمارا لائف سٹائل ہے یا جسے ہم ڈیجیٹلائزیشن کے نام سے بھی جانتے ہیں تو پیرنٹنگ میں خالصتاً ماں باپ ایز اے اسٹیک ہولڈر نہیں رہے. میں کہتا ہوں کہ بچے کسی ڈیکیڈ کے میں بھی 1 ڈیکیڈ اور 2 ڈیکیڈ سے پہلے اس بچے کی سنگل آتھرشپ تھی اپنی باڈی پہ بٹ آج کل کے بچے ان کی کو آتھرشپ ہے. ایک تو یہ اپنے آپ میں ایز اے ہیومن بینگ ہے دوسرا اور ایک فیز ہے اس کا جسے ہم ڈیجیٹل کلون کہتے ہیں. اس کا بچہ اس کا ہیومن بیہیویئر کیسا ہے سیم ٹو سیم ویسے ہی کیا وجہ ہیومن بیہیویئر کیا خراب ڈسکشن اس پہ آنا ہے اسی پہ کیونکہ یہ خاص بات ہمیں سامنے لانی ہے کہ اگر ہم بچے کا بیہیویئر دیکھتے ہیں ہم دیکھتے ہیں کہ آج کل یوتھس میں جو ہے ہم ان کا بیہیویئر برتاؤ تون واریاہ خراب وچھان کیا وچھان اس ما چھنہ گۄڈنیتھٕے تمن 7 ؤرین تو دویمن 7 ؤرین ہنز کمانڈ تتھ کینٛہہ آسان چلٲمٕژ آپ کر میں اس پہ آ رہا ہوں. بیسیکلی جب ایک فیملی میں کلچر آف کنورزیشن نہیں رہے گا تو آپ کا بچہ کس کے ساتھ کنورزیشن کرے گا وہ اسی ڈیجیٹل ڈیوائس کے ساتھ کنورزیشن کرے گا اپنے ایموشنز اسی پہ ریفلیکٹ کرے گا. اب مجھے اپنے بچے کے بارے میں نہیں پتا کہ وہ ایموشنلی کیسا فیل کر رہا ہے بٹ اس کا جب میں ڈیجیٹل پلیٹ فارمز دیکھتا ہوں مجھے ساری تم سن ایموشنل فکر مگر ساری بچہ چھنہ یہ وٹ کران یہ چیز کی ایک خاص بات جو ہے میں آپ کو روکنا چاہوں گا ڈاکٹر سید مجتبیٰ صاحب کیونکہ جب ہمیں جنرلائز ہمیں تہ تک جانا میرا مقصد یہ ہے یہ وجہ ہے میرا آپ کو روکنے کا. ناظرین محترم ساری بچہ وچھان کہ بت پھر برتاؤ کران کینٛہہ بچہ کران یم و کران
تہذ پیرنٹنگ کت کن گمت یم سات گۄڈنِکۍ 7 ؤری ٲسۍ تتہِ ما یمو دۄیو بٲژو لڑاے تہٕ جھگڑٕ کٔرمٕتۍ تِکیازِ ییٚمہِ ساتہٕ یہ أمِس بچہ سٕنٛز وٲنٛس آسان چھِ حظ یہ گۄڈنِکۍ 7 ؤری یہ بچہ آپ کے سامنے ہے جو ایکٹیویٹیز آپ کریں گے یہ مٲنِو یہ کمپیوٹر اتھ منٛز چھُ یہ فیٖڈ گژھان یہ فیٖڈ ہوتا جا رہا ہے جو بھی آپ کریں گے امہِ پتہٕ اگر یہ مول بڑِ کتھ کرِ بچہ تہِ بنہِ پگاہ تیُتھُے یہ موج کرِ بڑِ کتھ بچہ تہِ بنہِ تیُتھُے یا اگر اس کے بعد اس بچے کی زیادہ وابستگی ماں کے ساتھ رہتی ہے یُتھ ماجہِ ہُنٛد ؤتیٖر آسہِ سُے بنہِ أمِس اگر زیادہ وابستگی مٲلِس سۭتۍ روٗزٕس یُتھ زیادہ تٔمۍ سُنٛد آسہِ تی بنٮ۪س تہٕ یِم 7 ؤری کِتھ کٔنۍ چھِ گُزارٕنۍ یہی ایکسپرٹ سے ہم رائے جاننے کی کوشش کریں گے آپ کا ریسپانس اسی سلسلے میں ڈاکٹر ماجد صاحب ساروی کھۄتہٕ اہم چیٖز یُس تۄہہِ فرمووُ کہِ پیرنٹ ماڈلِنگ چھِ واریاہ اِمپاٹنٹ یہِ بہٕ پننِس بچس ونہٕ سُہ بوزِ نہٕ سُہ تیوٗتاہ کینٛہہ تہِ نہٕ یہِ بہٕ پانہٕ چھُس کران تس برونٛہہ کنہِ سُہ کرِ تی یہِ تۄہہِ فرمووُ اگر بہٕ گرٕ وٲتِتھ بہٕ ووتُس گرٕ مےٚ روٚٹ موبایل اتھس منٛز مےٚ کُس چھُ دٔچھِنۍ مےٚ کُس چھُ کھووٕرۍ مےٚ چھنہٕ پتہٕے آسان بچہِ چھُ ونان یہِ گوٚو میون مول بہٕ چھُس أمسٕے زامُت یہِ چھُ کران یِم چیٖز یہ کرِ تی تُہۍ ؤنۍتو تٔمِس خبر کوٗتاہ تہِ موبایلہٕ سۭتۍ گژھِ أچھ خراب گردن گژھِ پرابلم کلس کٔرِ یہِ دود سُہ بوزِ نہٕ سُہ کینٛہہ سُہ دپہِ پاپا سُہ وَنہِ نہٕ تۄہہِ کینٛہہ تہِ نہٕ سُہ کرِ نہٕ اظہار سُہ چھُ أنٛدٕرۍ کِنۍ وَنان پانہٕ چھُ یہِ کران استعمال مےٚ کتہِ چھُ یہِ دٔلیٖل وَنان سو پیرنٹ ماڈلِنگ چھِ واریاہ زیادٕ اِمپاٹنٹ تَوَے چھِ آز کل أسۍ وٕچھان یِم مُشتبہ صٲب ٲسۍ وٕنی فرماوان مےٚ چھِ یِمن یِہنٛدِ کتھِ سۭتۍ بالکل اتفاق یُس زن ؤرچُول آٹزم آز چھُ گوٚمُت بچن تُہۍ وٕچھِو سٲنۍ بچہِ چھِ تیوٗتاہ اصل فٹ بال تیوٗتاہ اصل کرکٹ تیٖژاہ اصل گیمہٕ گِنٛدان مگر کتھ پٮ۪ٹھ موبایلس پٮ۪ٹھ نیٖرِو ترٲیِو گراونڈس منٛز نیٚبرٕ کَنۍ اگر بالہِ ٹھِل تگیکھ کرٕنۍ مےٚ ؤنۍزیو پتہٕ سو یہی پرابلم ہے our children and we give it to them تُہۍ وٕچھِو أسۍ تہِ ٲسۍ ودان لۄکچارس منٛز normally you should less than 5 years of age you should never give child a mobile phone or any tablet to play مگر ناظریٖن محترم بہٕ گژھٕ تۄہہِ ونہا بہٕ یہِ خاص کتھ ڈاکٹر صٲب رُکووُم ییٚتٮ۪ن یہِ کتھ چھم پیٚوان یاد اسہِ ییٚلہِ لۄکٕٹۍ بچہِ چھِنہ برونٛہہ کنہِ آسان وۄنۍ لوگ بچن شور ودُن چھُ لاگان یہِ چھُنہٕ ژکہِ ودُن لاگان کینٛہہ یہِ حظ چھُ بچہِ یژھان تۄہہِ نِش زانُن مےٚ ؤنۍتو یتھ دُنیاہس مُتعلق مےٚ ؤنۍتو یہِ کیاہ چھُ یہِ چھُ موبایل مےٚ ؤنۍتو یہِ چھُ پٮ۪ن یہِ چھُ سوالات پرژھان أمِس مٲلِس ماجہِ مگر أسۍ کیاہ چھِس کران أسۍ چھِس یورے موبایل دِوان رٹ سا گِنٛد سا ژٕ یہِ گیم وٕچھ أمۍ شور تہٕ بس تھوو اسہِ آوُر اتھ سۭتۍ أسۍ چھِنہ پانے یہ موبائل دِوان آپ نے جو بات کی چونکہ پیرنٹنگ کے حوالے سے بات ہے ڈاکٹر سید مجتبیٰ صاحب ہم ادھر سے ہی دیتے ہیں نا کیا کرنا چاہیے ہمیں اس سلسلے میں کیونکہ جو اس سے پہلے آپ نے ہماری توجہ مبذول کرائی بیسیکلی میں اس سے پہلے جو آپ نے کوشچن پوچھا تھا اسی کو تھوڑا ایکسٹینڈ کروں گا کہ ہمارے گھروں میں کلچر آف کنورزیشن رہا ہی نہیں اب جب کلچر آف کنورزیشن رہا ہی نہیں ہمارا جو فیملی کا ڈائنمکس ہے ابھی ہم کہتے ہیں کہ ہم نے جوائنٹ فیملی سے پھر نیوکلیئر فیملیز اب نیوکلیئر فیملیز سے بھی ہم ڈاؤن گریڈ ہو رہے ہیں دیٹ وی کال از دا فیملیز آف لونلینس ہم یس ہم ایک ہی کمرے میں والدین بھی ہیں بچے بھی ہیں بٹ 1 یا 2 سینٹی-میٹرز کی ڈسٹینس ہو کے بھی ماں باپ کسی اور ودیش سے بلانگ کرتے ہیں ڈیجیٹلی بچے کسی اور چیز کو اچھا اس چیز میں کیا ہے کہ میرے حساب سے میں بھی آئی ڈونٹ نو کہ عوام اس چیز کو کیسے لیں گے بچے کو جو گمراہ کر رہے ہیں لارج اسکیل پہ 3 چیزیں ہیں ایک ہمارا جو ایجوکیشن سسٹم ہے پیرنٹنگ سسٹم ہے اور تیسرا فیکٹر یہ ہے کہ وہ گمراہ نہیں وہ اسے اس کا بچپنا چھینتا ہے دیٹ از دا ایڈلٹہڈ یہ 3 چیزیں جہاں پہ پیرنٹنگ کو سب سے زیادہ یہ ہے کہ ہمیں ایز اے سبجیکٹ میٹر ایکسپرٹ نہیں بننا ہے ہم نے کیا کرنا ہے جیسے ڈاکٹر صاحب بھی فرما رہے تھے کہ اگر بہٕ یژھان چھُس یِم مےٚ منٛز گُڈ کوالٹیٖز چھِ تِم گژھِ میٲنِس بچس منٛز تہِ یِنۍ مجھے لیکچرز سے کام نہیں چلانا ہے مجھے وہ چیزیں کرنی ہے اگر میں یہ کہوں گا کہ اپنے بچے سے کہ آپ کو 5 وقت کی نماز ضروری لازمی پڑھنی ہے دراصل کیا ہونا چاہیے کہ ییٚمہِ ساتہٕ اذان گژھِ تَمہِ ساتہٕ گوٚژھ بہٕ ایز اے فادر تہِ مسجد نیرُن گو لیکچر بازی سے کیا ہے کہ ہمیں پریکٹیکل لائنس پہ خود آنے کی ضرورت ہے تبھی ہم ان بچوں کو سمجھا سکتے ہیں اور پیرنٹنگ ہوڈ کا آج ایک ایکسٹینشن ہے کہ ہم نے جس سطح پہ پیرنٹس کو لیا تھا پیرنٹس میں ہم ٹیچرز کو بھی میپ کرتے تھے بٹ آج کل کے زمانے میں جہاں ہمارے بچے خود اپنی چیزیں سلیکٹ کرتے ہیں وہ شاپنگ مال خود جاتے ہیں اپنے ماں باپ کے ساتھ وہ ٹرانسپورٹیشن میں فرام ہوم ٹو دا اسکول خود جاتے ہیں جو ہمارے زمانے میں نہیں تھا اس ضمن میں جتنے بھی اسٹیک ہولڈرز اس بچے کے ساتھ ڈائریکٹلی اور انڈائریکٹلی وابستہ ہوں گے وہ بھی پیرنٹنگ کے بھی سب سے بڑے اسٹیک ہولڈرز مانے جاتے ہیں دراصل کہنے کا یہ ہے کہ چائلڈ پروٹیکشن کی بات ہو یا چائلڈ مینٹل ہیلتھ کی بات ہو کتنا بھی ماں باپ اس پہ دھیان دے
اگر باقی سٹیک ہولڈرز روزن ہوشیار ملس ماجن ہوشیار روزن چھُنہٕ اَسہِ سکسیس ریٹ دِوان کِہیٖنۍ. ناظرین محترم تُہنٛدِس ذہنس منٛز آسہِ ضروٗری سوال آمُت بہٕ وَنہٕ یورے وۄنۍ سُہ آسہِ یہِ سوال آمُت کہِ یِمے وَنان دَپان मम्मी की छुटकी डैडी की गुड़िया दिल में बसी सबके इस घर की बेटिया हर घर के हर दिल में बसा अमूल ताजा हमेशा फ्रेश इस घर की बेटिया موبایل مَسا دِیِو آز حظ چھِ ایجوکیشن بَچَس دَپان موبایلَس پٮ۪ٹھ پٔرِو حظ تہٕ تیٚلہِ کَپٲرۍ پَرِ سُہ یہِ چھُ اکھ اِمپاٹنٹ کَتھ اکھ مگر اَتھ دِمہٕ ہا بہٕ تۄہہِ حل اکھ بہٕ دِمہٕ پَنٕنۍ مِثال تۄہہِ حظ فار ایگزامپٕل مےٚ چھُ لۄکُٹ بَچہِ أمِس چھُ موبایلَس پٮ۪ٹھ کانٛہہ اِستعمال کَرُن کانٛہہ چیٖز پَرُن بہٕ چھُسَن پَنُن بَچہِ پانَس برونٛہہ کَنہِ پَنُن موبایل دِتھ تٔمِس وَنان وَن سا اگر ژےٚ یہِ سبجَکٹ ضوٚرَتھ چھِ یہِ ایسے ضوٚرَتھ چھِ رَٹ سا پَر سا مےٚ برونٛہہ کَنہِ پوٚر وۄنۍ تٔمۍ مگر اَمہِ پَتہٕ چھِ بَچہِ سُنٛد یہِ چیٖز یہِ چھُ ہُمِس تہِ وٕچھان فون ییٚمِس تہِ وٕچھان فون أڑۍ چھِ وۄنۍ دِوان لالچہِ تہِ اگر ییٖتیٛاہ مارکٕس أنِو تہٕ یہِ دِمو تہٕ تَتھ سِلسِلَس منٛز چھُ اکھ گایِڈ لاین اکھ دِنۍ کہِ مٲلِس چھُ ماجہِ چھُ یہِ چیٖز وَنُن تِمن گژھِ دۄن بٲژن گۄڈٕ پانہٕ ؤنۍ اِتفاق آسُن بَچَس گۄڈے وَنُن نیرٕ سا ژےٚ چھُے 12th کَرُن یا ژےٚ چھُے فٔسٹ یِیَر کَرُن تَمہِ ساتہٕ ہسا دِمے بہٕ ژےٚ فون میں نے اپنے گھر میں سیم چیزیں جو ہے ان کو ہم نے اپنایا ہے تو اس ایج تک جب بچہ پہنچتا ہے تمہِ ساتہٕ چھُ پتہٕ آسان سُہ باضٲبطہٕ پٲٹھۍ تتھ ایج منٛز ووتمُت اس وقت آپ اس کو دے سکتے ہیں یہ اس چیز کا حل ہے آپ کا رسپانس جو ابھی ہم نے تھوڑا سا یہ اگر تو یہ چیز یژھِو بیٚیہِ تہِ تھوڑا پننٮ۪ن بحثیتِ مٲہر شیرُن اگر أسۍ یہ چیز اپناوو گھرن منٛز آپ کو لگتا ہے کہ یہ جو ڈیجیٹل کا یہ زمانہ جو ہے اس سے زیادہ افیکٹ بچوں ڈیجیٹل ورلڈس منٛز روزُن چھُ اکھ ضروٗرت اکھ سانہِ خٲطرٕ أسۍ ہٮ۪کو نہٕ بچہِ کمپلیٖٹلی آیسولیٹ کٔرِتھ یِمو ڈِجٹل ڈِوایسو نِش کِہیٖنۍ تہِ نہٕ یِتھ پٲٹھۍ تۄہہِ فرمووُ تٔمِس چھُ فیٖس بَرُن تٔمِس چھُ انٹریکشن ٹیٖچرس سۭتۍ تٔمِس چھِ باقین سٹوٗڈنٛٹ سۭتۍ مثلاً میون بچہِ چھُ پروجیکٹ کران باقین بچن چھُ کمرس منٛز الگ آسان بِہِتھ مےٚ ترِ نہٕ فِکری سُہ کیٛاہ چھُ کران خاص کر ییٚلہِ 12th پاس کوٚرُن پتہٕ چھِ سٹریٖم آسان الگ مےٚ یی نہٕ سمجھ کِہیٖنۍ اگر سُہ بیٚکہِ سپیشلٹی ہُنٛد آسہِ بیٚکہِ سٹریٖمُک آسہِ مگر سۭتۍ سۭتۍ چھُ ییٚتہِ کہِ سُپروِجن وٹ از ہیپنِنگ ایٹ لیٖسٹ ٹِل 18 years آف ایج اَسہِ چھِ وٕچھمٕتۍ کینٛہہ بچہِ تِتھ تہِ ریٖسنٹلی اوٚک اَسہِ بچہ اکھ ایڈمِٹڈ ڈپریشن میں ایڈمٹڈ تھا ڈپریشن لے کے ایڈمٹڈ تھا کیا ہوا تھا کہ وہ گیمنگ میں آ گیا تھا موبائل پہ پڑھائی کر رہا تھا کوچنگ کر رہا تھا تو اپٲری آیَس اَتھ موبایلَس منٛز گیم تَتہِ لوٚگ گیم گِنٛدنہِ مٲلۍ سُنٛد ATM کارڈُک یہ اوسُس پاسورڈ تہِ اوسُس 15 लाख उसने 2 साल में गंवाए थे और फादर को पता नहीं था क्योंकि वो अकाउंट यूज उतना नहीं कर रहे थे एंड ही हैड फिनिश्ड दोज 15 लाख रुपीज इन द अकाउंट और डर के मारे उसने फिर अपने आप को नुकसान पहुंचाने की कोशिश की हमारे वार्ड में दाखिल हो गया एडमिट हो गया फिर उसने उसका इजहार किया घर वालों को पता भी नहीं था क्या हो रहा है तो वो उसी बेचारा वो सो उस पन्नी जाए तूता शर्मसार कि मैं क्या कोर ये गो तमिस ओस एहसास तमिक मोन वन्नुक मकसद छु येतिन ये युथुय तुय कांह ते डिजिटल डिवाइस दिवान छुर बच्चस अथस मंज एमिस करियो सुपरवाइज यह बड़ इमेच्योर बिचार ये अम ब्रोह ति वोन यह तम अद्र सेरी हिंद पे आसान अत पे ना मामूली ये सारे बच सुंद पंज ते पे अत रोजो आख तिथे पे युथु यह एक्सेस करान कुन गेम मज अमिस पाई कि मैं अगर वनकस वन 10 रुपये त्राव ये गेम मज बह त्राव 10 रुपये तह कहें तन मगर अमिस बच्चस बिचारिस 100 रुपयस वन अत 100 बना हम दोस्तन वोन मगर सह आसान तमो सासो मज अकिस गोमुत सह 100 बाकिन 100 0 बनियोमुत लछस 0 बनियोमुत यह बच्चे समझा कि अमिस आसान ना जहन साजी एग्जैक्टली अमिस आसान तिकाज अमिस रिवार्ड सिस्टम तिथ पे आसान कि यह पनिशमेंट एक्सपेक्टे करान अमिस आसान हमेशा 10 रुपये बसान 1,00,000 रुपये यह अमिस पाई कि अगर खुदा रचन यह कंटिन्यू रोद यह 1,00,000 रुपये वक्त विज पे 0 बना वापस गो सुपरविजन माने वनुक मकसद कि सुपरवाइज्ड डिजिटल यूज बाय चिल्ड्रन इज वेरी वेरी इंपॉर्टेंट कुछ सात अब कह बच्चे आसान तथ लेवल पे वतम तुम पता पे परखोमुत आसान बच्चे क्या करान इवन आज इंटरनेट ब्रेक्स दिवान बहुत शामस गसान घर इत पे तुम वनो बह कर शामनस वाई फाई बंद मोबाइल डाटा बंद फिनिश्ड शोंग रातस आराम सान सुबह वोत बे ताकि यह आसे सुबह इंसान सिंद पे हेकी बे काम करित यूता यह पन बैटरीज कर रातस रोज इंटरनेटस सत अमिस कत रोज पत पगह परनस लेखनस सत यह सा यह हेका ब्याख खास कथ यस तुहंदिस खदमत मज यसा अर्ज कर तह आसो बारहा वुचमत वारियाहन जायन यह बच्चे करा काम अख चीज अमिस अना खेन ब्रोह कुन यह खेवानी यह मे प्रोड्यूसर साहब तह पन वनान पे अना मोबाइल हावान गेम योरे वारियाहन जायन वुच सा वे वुचान योर चमचे अना दिवान
یا کران کٲم کینٛہہ ماج وٕچھمٕژ سڑکن پٮ۪ٹھ تہِ گژھان حظ پنٕنۍ بچن ہٮ۪تھ پتہٕ دپان وٕچھ حظ ہورٕ آو ہُہ کھےٚ حظ یِتھ کٔنٮ۪تھ مگر یہِ بچہِ وٕچھتو حظ گۄڈٕ یہِ یژھان کیٛاہ چھُ بچہِ اگر شور کران چھُ ودُن ہٮ۪وان چھُ کُنہِ ساتہٕ یہِ چھُ دپان بہٕ روزٕ ہا نہٕ اتھ پُزِشنہِ منٛز کینٛہہ پتہٕ چھُ کانٛہہ أمِس کھۄنہِ رٹان یہِ چھُ کران ژھۄپہٕ یا کُنہِ ساتہٕ چھُ بچس دۄد آسان ضوٚرتھ تٔمِس چھُ دۄد یِوان ماجہِ ہُنٛد دِنہٕ سُہ چھُ کران ژھۄپہٕ اَسہِ چھِ بچہِ سٕنٛز نفسیات وٕچھِنۍ اس بچے کی نفسیات کو جاننے کے لیے یہ ایک سوال پھر ڈاکٹر مجتبیٰ صاحب کے پاس چلیں گے. سی بچس پرٛٮ۪تھ کانٛہہ یہِ چھُ کریٹِو آسان حظ بچہِ یہِ چھُنہٕ زانُن کینٛہہ ییٚتٮ۪ن ونہٕ بہٕ اکھ چیٖز أسۍ چھِ ونان یہِ ہسا چھُ نیُک رژھا اکھ أمِس ترِ نہٕ فِکرِ کِہیٖنۍ تہِ نہٕ مگر یوٗتاہ کلیور اوبزرور بچہِ چھُ آسان تیوٗتاہ چھُنہٕ یتھ دُنیاہس منٛز کٕہٕنۍ ضروٗرت کُنہِ تہِ ذٲژ ہُنٛد بچہِ ٲسۍتن سُہ یہِ چھُ بڑٕ کلیٖنلی کلیورلی اوبزرو کران پرٛٮ۪تھ کانٛہہ چیٖز گوٚو أمۍ سُنٛد یہِ سمجُن چھُ واریاہ امپارٹنٹ کُنہِ ساتہٕ چھُنہٕ بچہِ زبٲنۍ سۭتۍ ونان کِہیٖنۍ بٹ باے ایکشنز یوٗ کین انڈرسٹینڈ یُتھُے تُہۍ بچس کُنہِ ساتہٕ ؤنِو یہِ کھٮ۪کھا سُہ کرِ یِتھ پٲٹھۍ یہِ ڈونٹ فورس ہِم لیو ہِم نو پرابلم اَسہِ چھُ بچہِ معموٗلی سانہِ وقتہٕ اوس مےٚ چھُ یاد وقتس بہٕ ونو اتھ پٮ۪ٹھ تۄہہِ یہِ اَسہِ ٲسۍ سکوٗل ٹیٖچر مار دِوان سۄے ٲسۍ بران پٔتۍ کِنۍ پٮ۪ٹھٕ ٲسۍ لوریو سۭتۍ لایان أسۍ ٲسۍ گرٕ گژھان أسۍ ٲسۍ نہٕ بہرٲنی گرِ وننس کہِ اَسہِ سا لویُکھ آز اَسہِ ٲس پاے اَسہِ پیٚیہِ دوٚیِم مار گرِ سُہ اوس اکھ وقت اکھ آز چھُ وُنہِ آسان بچس زیر کرنے سانیو گرِکیو چھُ آسان علم تُلمُت افکورس سی پُنِشمنٹ چھُنہٕ کٕہٕنۍ تہِ نہٕ علاج یہِ تہِ ونہٕ بہٕ ییٚتٮ۪ن ضروٗری مگر یہِ تہِ چھُ واریاہ ضروٗری کہِ یوٗتاہ أسۍ یہِ تۄہہِ عٲدۍ فرنووُ 7 اینڈ 7 کُنہِ ٹایمس چھُ پیٚوان ہارش روزُن مٲلِس ماجہِ گرِکٮ۪ن بٲژن اگر یہِ بچہِ غلط ٹریکس پٮ۪ٹھ چھُ گوٚمُت أمِس چھُ گۄڈٕ سمجھاوُن صحیح پٲٹھۍ طریٖقہٕ سان سمجھاوُن اگر نہٕ یہِ سمجھان چھُ کِہیٖنۍ تیٚلہِ چھُ اَسہِ تتھ لیولہِ پٮ۪ٹھ واتُن کہِ نہ أمِس سۭتۍ چھُ تمہِ ساتہٕ تمی حسابُک پتہٕ ٹریٖٹمنٹ کرُن تمی حسابُک پتہٕ ویوہار کرُن تاکہِ یہِ نیرِ امہِ غلط وتہِ پٮ۪ٹھ یہِ یی صحیح وتہِ پٮ۪ٹھ گوٚو یِم چیٖز چھِ اَسہِ زانٕنۍ ضروٗری کتٮ۪ن چھُ اَسہِ سافٹ بِہُن نارملی چھُ اَسہِ وِد رِواڈ سسٹم وِد پریز کرُن بچہِ اینکریج پنشمنٹ شُڈ بی د لاسٹ تھنگ یُس أسۍ پننس بچس دِمو تِکیازِ پنشمنٹ سۭتۍ چھُ عموٗمن بچہِ سُنٛد ذہن بگڑان یہ ہیٚکہِ پگاہ ذہنی تکلیفس منٛز مُلوث گٔژھِتھ یہِ بَنہِ تُہنٛدِ خٲطرٕ تہِ وبالہِ جان پگاہ. ناظریٖن محترم اکھ خاص پویِنٹ پیوم یاد یہِ ڈاکٹر صٲبن ووٚن أسۍ چھِ اکثر پننٮ۪ن بچن گرِ ونان ییٚلہِ کانٛہہ بچہِ چھُنہ کانٛہہ نفر آسان کُنہِ کُنہِ گرس منٛز چھُنہٕ ضروٗری پرٛٮ۪تھ جایہِ سپدِ وۄنۍ کٔر نہٕ تٔمِس گوٚو نہٕ تٔمِس کامیاب گوٚو نہٕ کُنہِ منٛز ژٕ لگکھ نہٕ کُنے یہِ ما یُس یہِ کتھ چھےٚ نہ یہِ مٲلۍ سٕنٛز یا کٲنٛسہِ گرٕ کِس بٲژ سٕنٛز ونٕنۍ یہِ أمِس بچہِ سٕنٛدِس ذہنس پٮ۪ٹھ کوٗتاہ منفی اثر چھُ امہِ سۭتۍ پیٚوان مگر اگر شابٲشی دِمو اگر انعام أمِس بچس دِمو ہے یہِ حظ چھُ گُزٲرِش یہِ انعام دیٖتو شامس پننِس بٲژس تہِ سُہ تہِ روزِ ہے خۄش یہِ انعام دیٖتو أمِس بچس تہِ یہِ چھِ کمانڈ رٹٕنۍ أمِس مردس اتھس منٛز اگر یہِ کمانڈ رٹہِ واقعی طور روزِ سُہ گھر خوشحال چونکہ آپ سے ہمیں ریسپانس چاہیے سید مجتبیٰ صاحب جو ابھی انہوں نے پیرنٹنگ کے حوالے سے جو بات کی جو ابھی ہم ریسپانسبلٹی کی بات کریں گے کیا اگر ہم بچے کو شاباشی کے طریقے سے ہم پیش آئیں گے ہم شفقت بھرے نظروں سے اس کے ساتھ پیش آئیں گے آپ کو لگتا ہے کہ جو اس وقت ہم دیکھتے ہیں معاشرے میں جتنی پرابلمز ہیں کیونکہ ہر ایک کو ہم دیکھتے ہیں جس کو بھی ہم بات کرتے ہیں وہ ڈرگس کی بات کرتے ہیں مگر کیا وجہ کیا ریزنز کیا ہم اس چیز سے اس مطلب دور رہ سکتے ہیں اگر ہم وہ حکمت عملی اپنائیں گے بیسیکلی جب ہم پیرنٹنگ کی بھی بات کرتے ہیں مے بی کہ کیا پتہ کہ یُس ونکس مول ییٚمہِ ساتہٕ سُہ بچہ اوس تٔمِس سۭتۍ ما ٲسۍ یِم چیٖز گٔمٕتۍ غرض کہنے کا یہ کہ یہ پیرنٹنگ چھُ انٹر جنریشنل یِتھ کٔنۍ مےٚ سۭتۍ میون مول آو پیش مےٚ باسیو سُہ چیٖز چھُ نارمل اگر مےٚ تٔمۍ بچپنس منٛز لوے گوٚو اگر مےٚ آو لاینہٕ بہٕ چھُس سُے چیٖز ٹرانسمٹ یژھان پننس بچس پٮ۪ٹھ کرُن دراصل ہمیں یہ بھی سوچنا ہے کہ یُس مےٚ سۭتۍ ویوہار میون مول موج کرِ تمیُک ڈائریکٹ چھُ میانہِ شخصیت پٮ۪ٹھ چاہے سُہ ذہنی شخصیت ٲسۍتن یا فزیکل شخصیت ٲسۍتن تتھ پٮ۪ٹھ دۄنوے امپیکٹ بہٕ ونہٕ اکُے پازیٹیو امپیکٹ تہِ نگیٹو امپیکٹ اور یہ انٹر جنریشنل ہو سکتا ہے. دوسرا چیز کہ ہم چھوٹی چھوٹی چیزوں کو سیلیبریٹ کرنے کی ضرورت ہے. بچہ اگر 5 منٹ کے لیے یہ ضروری نہیں ہے کہ ایگزام سسٹم میں یا کسی اور چیز میں بھی ایکسل کر رہا ہے یا مائل اسٹون اچیو کر رہا ہے اسے سیلیبریٹ کرنے کی ضرورت ہے کیونکہ بہت ساری اسپیشیز ختم ہوگی. آپ کو پتہ ہے ریزن کیا ہے؟ ریزن یہ ہے کہ ہم نے اڈیپٹیشن ٹو دا کرنٹ سسٹم کے ساتھ نہیں کیا ان اسپیشیز نے. سن اسپیشیز کیا ون تہ برونٛہہ کُن پکان بیکاز ہم ہر کسی دور وقت کے ساتھ اڈیپٹیشن کر رہے ہیں. اب ہم جب یہ کہتے ہیں کہ سن بچنس گژھِ نہٕ ڈیجیٹلی کنیکٹڈ ہی روزٕنۍ اگر وہ کنیکٹڈ نہیں رہے گی تو ہماری جو اسپیشیز وہ ختم ہو جائے گی. وقت کم ہے
सवालों की लाइन लगी है मेरे पास आपके लिए क्योंकि राइट्स की बात मगर अख सवाल पुछ ज़रूरी तो तम पत कर वाइंड अप सह यह चीज़ कि तुम मा बासा हक तलफी कुछ जाए ग अगर कंस मालिस कुछ जाए बच्चे 2 या 3 वह आव तमिस ब्रोह कुन बारहा वोन अख मोल कुन सात गमिस बच्चे ब्रोह कुन मे बारहा यह गुजारिश कर्म अगर 2 बच्चे तुम ब्रोह कुन अगर अकिस बोस दियो बेस दी तम इक्वालिटी रोज अम बेस बच्चस बास आपको ये चीज़ कहीं दिख तो नहीं रहा है. बेसिकली इसको मैं आंसर ऐसे करूँगा कि अत मजन इन टर्म्स ऑफ जेंडर वारिया बायस रोजान यम सात कह चीज़ बह पन्निस बच्चस खतर यसान सेम बह पन्ने बच्ची खतर यसान के वो हमारे माशरे में बहुत कॉमन है. यही एक रीज़न है कि पत्त तिमन बई बारन पान वन ते रोजान. एक्ट कौन कर रहा है? माँ बाप कर रहे हैं बट तमिक नेक्स्ट जनरेशन पे तिहंद जिंदगी पे तमिक असर रोजान और तिहंदिस जहनी सेहतस पे. सो अगर इस चीज़ को सुधरने की ज़रूरत है यमन बच्चन सुधरने की ज़रूरत के दरअसल माँ बाप को सुधरने की ज़रूरत है. जी ब्या कत वन तुम इम्पोर्टेंट मे वो सवालन लाइन लगित वो आपने ये बात बता दी कि बच्च लकुट अमिस अथस के तमाश गिंदान अत माह अस तुज थप तो नीस अमिस क्रख चलान दित आवाज़ दिवान तो सह खास मैसेज दी तो बे फिर लास्टस पे पको रटो पर डॉक्टर साहब मैसेज. मेरी मैसेज ये रहेगी कि एक बच्चा एक साइंटिस्ट है, बॉर्न साइंटिस्ट है, एक इंजीनियर है बिकॉज इसकी जो दुनिया है वो सराउंडिंग है बाय द वर्ल्ड ऑफ क्यूरियोसिटी. आप छोटा सा बच्चा देख लीजिए यह कह डिवाइस तुलान अगर सो रैप करत आसे यह क्या अनरैप करान. इस बच्चे को नहीं पता है कि अगर कह टॉफी यह रैप कर यह क्या अनरैप कर. अगर कह खिलोन दिमो अमिस तथ साउंड गसान यह क्या सह कनस नश निवान. गर्ज कहने का है कि हर कोई बच्चा बॉर्न साइंटिस्ट है और जानने की कोशिश कर और ये एक दुनिया से बिलोंग करता है जिसे हम वर्ल्ड ऑफ क्यूरियोसिटी के नाम से जानते हैं. डॉक्टर अब्दुल माजिद साहब आपने एक बात छेड़ी, आपने डेमोक्रेटिक पेरेंटिंग की बात की, बहुत ही खास बात है वो, उसको उस पर हमें बहुत तहकीक करने की ज़रूरत है. मैं बात तथ पे तुम कत वन वन तथ पे करो ग्राउंड लेवल पे थोड़ा बेस वार नो प्रोग्राम करो उस पर हम देखेंगे कि ये जो पेरेंटिंग है उसमें क्या क्या करने की ज़रूरत है. लेकिन आज के प्रोग्राम में आखिरी मैसेज इस हवाले से आपका. सी बच्चो गरस मज यम ते लेवल एक्सेप्टेबिलिटी गोडनिची कत यम पन्न अछन अमिस करियो मोहब्बत चाहे सह लकुट बोड़ सारे करियो हुई मोहब्बत. दोयम चीज़ यह पान करियो ती करियो बच इसलिए पन पान सुधरियो गड. त्रेम चीज़ यमन सत करियो कम्युनिकेट यमन बूझियो यमन क्या प्रॉब्लम. षोरिम चीज़ यमन करियो इमोशनल कोचिंग. अगर तोत तुरन कुन जाए खुदा रचिन वार गो गरस मज मुसीबत आव परेशानी आव अत सत कोप अप कर. एग्जामस मज फेल गई अस गुब्र गमत पन्ने वक्त फेल परवाह ना कह ड्रग्सन हूं इस्तेमाल ना कर आज गो फेल पगह गो खास कर अजक एग्जाम के हवाले कत कर. यह ज़रूरी जान कि यम जन फेल गसान कह तमो मज तुथ नाव बनावा तुम पूरा इलाकस तम सत रोशन कर पन्ने नाव सत. कह कुन सात पुजनर आसान मगर सह गलत वत पे लगान सह शर्मसार कर पन्निस खानदानस ते पन्निस इलाकस ते. सो ग्रेड्स मेरिट परसेंटेज अत तेली वक़्त ये असल इंसान ये पन्ने सोसाइटी कंट्रीब्यूट करियो ये दुनिया या ह्यूमैनिटी कंट्रीब्यूट. डॉक्टर सैयद मुज्तबा साहब आपने दूरदर्शन न्यूज़ को अपना कीमती वक्त दे दिया, आपका बहुत बहुत शुक्रिया. डॉक्टर अब्दुल माजिद साहब आपने अपना कीमती वक्त दे दिया क्योंकि आपको बहुत सारी मसरूफियात भी हॉस्पिटल में होती है, लेकिन आपने जम्मू कश्मीर के अवाम को इस तरह की इंपॉर्टेंट इन्फॉर्मेशन दे दी. जहाँ भी इन प्रोग्राम में आपने शिरकत की आपका बहुत बहुत शुक्रिया. नाज़रीन मोहतरम तुहद सठा सठा शुक्रिया. आखिरस पे जहाँ भी इन प्रोग्राम के जरिए अख गुजारिश तह यह बच्चे अमानत यह तह निशन अमानत त्रावान अमिस करतो कदर अमिस बूझतो पत करतो कुन साथ हेतो पन्निस पानस साम. अगर बोड़ बासान बचन कर गलती पानस वुचतो यह गलती मा पान कर्मस. अगर यह बच्चे क्रैक दिवान पान वुचतो पान मा यम क्रैक दिवान घरन मजन या पान मा युथ कह कोर्मुत. यह सवाल तह निशन अथ सवाल ढूंढू तुम जवाब तोतान योतान ब्या प्रोग्राम है तुहस खदमत हाजिर सपदो. आज इजाजत. अस्सलामु अलैकुम.